اوترٕ وُچھ مےٚ 10 وُہُر بچہٕ۔ بٹہٕ کوٗٹ سایڈس، پہلگام سایڈس وُچھ مےٚ 10 وُہُر بچہٕ۔ 10 وُہُر چھُ۔ بہٕ گوس یِتھَے پٲٹھۍ مدد، مےٚ دوٚپ مُفتی صٲبس، "حضرت، یہِ کیٛاہ کران؟" دوٚپُن، "أمِس وٲتۍ آز 3 ؤری، یہِ چھُ گرِکیو ژھُنمُت کٔڑِتھ۔" 10 وُہُر بچہٕ۔ گوٚو تَمیُک مطلب گوٚو، یہِ آسہِ تِمو 7 وُہُر ژھُنمُت کٔڑِتھ۔ دوٚپُس، "حضرت، وۄنۍ کیٛاہ؟" دوٚپُن، "یہِ چھُ آسان پران اوٗرۍ، أمِس چھُ قرآن زبٲنی، أمِس چھُ قرآن یِہوٚے نا نعتٕکۍ پٲٹھۍ یاد۔" بہٕ گوس، اللہ گواہ، ہتا اَسہِ تہِ حظ چھُ زندگی سورُے وُچھمُت۔ مےٚ حظ چھُ لوگمُت 10,000 ہُنٛد بوٗٹھ تہِ۔ اَسہِ حظ چھُ سورُے ٹِپ ٹاپ وُچھمُت۔ بہٕ ژاوُس اندر، تہجد ٹایمس ژاوُس بہٕ اندر۔ یُتھُے بہٕ اندر ژاوُس، یہِ بِچور تھاوان کھور کھٔٹِتھ، یہِ چھُپاوان یہِ منٛدچھان ہیوٗ، کُس تام نوٚو اُستاد، تہٕ یہِ منٛدچھان ہیوٗ۔ بہٕ چھُس، مےٚ دوٚپ، "ژٕ کیٛازِ چھَکھ؟" اللہ گواہ وُچھ مےٚ مٔسۍ، تَتھ مٔسۍ وُچھ مےٚ ژور زٔدۍ۔ وۄنۍ چھُم ژےٚ، بہٕ دوٚپ، 3 بجہِ چھُ یہِ بِچور ووٚتھمُت۔ کَمہِ خٲطرٕ؟ تُلہ کَمہِ خٲطرٕ مےٚ ؤنِو؟ حافظ قرآن سۭتۍ یوٗت ظُلُم، مدرسہٕ والٮ۪ن سۭتۍ یوٗت ظُلُم، علمس سۭتۍ یوٗت ظُلُم۔ ییٚلہِ نبی سُنٛد غلام چھُ، أمۍ قرآن دِلس منٛز تھوٚمُت۔ پننِس لڑکس، پننہِ کورِ چھُکھ دِوان ہوسٹل 33,000۔ 3 ؤرین چھُنہٕ أمۍ گرُک بُتھُے وُچھمُت۔ اور ژھیٚنمٕژ مٔسۍ چھَس لٲگِتھ۔ مےٚ دوٚپُس، "گوٚبرا، کیٛازِ؟" دوٚپُن، "سر، مےٚ حظ چھِ تۭر لگان۔" یُتُے یوت نہٕ کینٛہہ، یُتھُے کھور برونٛٹھ کُن اَنے نا، مےٚ دوٚپُس، "بیٚہہ وۄنۍ سیوٚد۔" اللہ گواہ، قمیٖض آسہِ ژورو سایڈو ٹیپ دِتھ، ژورو سایڈو۔ کُس ظُلُم چھِ أسۍ کران یِمن سۭتۍ، واللہ؟ او، یِم حافظ قرآنو گٔژھۍتو پگاہ کھڑا، واللہ۔ انجینئر بٔنِو، ڈاکٹر بٔنِو، سورُے بٔنِو، مگر یِمن حافظ قرآنس سۭتۍ مہ کٔرِو، واللہ، یوٗتاہ ظُلُم۔ او، یا چھُ یِمو حافظ قرآنو سۭتۍ وۄنۍ دیٖن بٔچِتھ۔ یہِ کٔشیٖر آسہِ ہا کرتو رۄبن لوگمُت روٗد۔ یہِ کٔشیٖر چھا یِمو حافظ قرآنو سۭتۍ بٔچِتھ؟ چون نیٚچوٗ دُنیا کماوان، فخر مُبارک ٲسۍ تَے۔ أمۍ حافظ قرآنن کُس ظُلُم اوسُے کوٚرمُت؟ أمۍ اوسا گرِ کینٛہہ نیوٗمُت؟ یہِ چھُے 10 رۄپیہِ منٛگان، ژےٚ چھُے ظُلُم گژھان۔ یُتھُے مےٚ بوٗز نا، تہجدُک ٹایم چھُ، مےٚ دوٚپُس، "تَلہ گوٚبرا، ژےٚ چھا یاد تہِ کینٛہہ؟" اللہ گواہ، گنٹس منٛز بوزناوٮ۪س زٕ پارٕ۔ أکِس گنٹس منٛز بوزناوٮ۪س، بیٚیہِ گوٚیَس نہٕ کُنہِ جایہِ، لُقمہٕ تہِ دیُتمَس نہٕ کُنے جایہِ۔ 10 وُہُر بچہٕ چھُ۔ تَلہ کُس جواب دِیہوس؟ دوٚپُن، "حضرت، اگر تُہۍ ییٚتہِ بِہِو، بہٕ بوزناوو تۄہہِ ترٛہَے پارٕ، مےٚ لوٚگ مَزٕ۔" أکِس بیٹھکہِ منٛز چھُنہٕ بوزنومُت ترٛٮ۪وَے پارٕ۔ أمِس کُس، یہِ چھُنا قٲبلٕے؟ أمِس کھۄتہٕ بوٚڑ قٲبِل کُس چھُ؟ تَلہ وۄنۍ یُن مےٚ کانٛہہ فِزِکٕس وول، پَتہٕ بوزنٲوِ مےٚ کانٛہہ تھوری پٔرفیکٹ۔ یۄس تھوری کِتابہِ منٛز لیکھِتھ چھُ، سُے تھوری بوزنٲوۍتن مےٚ۔ تَلہ وۄنۍ یُن کانٛہہ فِزِکٕس وول۔ میٛانیو چشمو وُچھ نہٕ وُنیُک تامَتھ کٕہٕنۍ سُہ فِزِکٕس سٹوٗڈنٛٹ، یُس مےٚ کانٛہہ تھوری، کانٛہہ سٹیٹمنٹ پٔرفیکٹ وَنہِ۔ ترٛٮ۪وَے پارٕ چھُ قرآنُک ڈِٹو دِلس منٛز تھٲیِتھ۔ اور اَمہِ سۭتۍ چھُ ژھیوٚنمُت موزٕ لٲگِتھ۔ اَمہِ سۭتۍ چھُ پیوند دار پھر یہِ یزار لٲگِتھ۔ مےٚ دوٚپ، "گوٚبرا، خرچاوان کوٗتاہ چھُکھ دۄہس؟" دوٚپُن، "حضرت، آز چھُم 3 دۄہ رۄپَے تہِ چھُنہٕ چندس۔" سون نیٚچوٗ چھُنہٕ 10 رۄپیہِ ورٲے نژنٕے، نٮ۪برٕے نیران۔ أمِس چھِ 3 دۄہ گٔمٕتۍ بِچٲرِس پونٛسو ورٲیی۔ یوٗت چھُ نفرت یِمن مدرسن سۭتۍ۔ تۄہہِ نا چھو مدرسن سۭتۍ نفرت، تۄہہِ چھو قرآنس سۭتۍ نفرت۔ گٔے تھوٚو طاقچس پٮ۪ٹھ، یِمو تھوٚو دِلس منٛز، کم از کم کٔرۍ زِ یِمن نالہٕ مٔتۍ۔ یِتھۍ کھور ٲسوٕ تۄہہِ چھلٕنۍ۔ ہتا چون نیٚچوٗ چھُ نیران کالج، یہِ چھُ گرے بناوان پلان کتٮ۪ن کرٕ بہٕ پنُن ایمان داغدار۔ یہِ چھُ 24 گنٹن قرآنس پٮ۪ٹھ آسان، 24 گنٹن کلام پاکس وٕچھان، 24 گنٹن۔ یاد تھٲیزیو، ییٚمِس کانٛہہ مسلہٕ چھُنہ اٹکیومُت آسان، ییٚمِس گرس منٛز کانٛہہ پریشٲنی چھو، پیٖرن بابن نِش ٲسۍزیو نہٕ گژھان، پیٖر فقیٖرن نِش ٲسۍزیو گژھان۔ پننہِ گرِ یہِ تہِ آسِوٕ، 100 رۄپیہِ، 200 رۄپیہِ، یِم ٲسۍزیو رٲچھ دِوان أمِس مدرسہٕ وٲلِس بچس۔ واللہ، أمۍ سٕنٛدِ دِلہٕ منٛز یۄس خوشی ہُنٛد دُعا آسہِ نہٕ نیران، آسمانُک عرش تہِ آسہِ پھٹان تَمہِ سۭتۍ۔ مےٚ دِژ تٔمِس معموٗلی تَمہِ ساتہٕ رۄپیہِ 50۔ اللہ گواہ، مےٚ وُچھ پریکٹِکل۔ یہِ تٔمۍ دُعا کوٚر نا زبٲنۍ تَل، زَن اوس سیوٚدُے آسمان پٮ۪ٹھ ووٚتھمُت دُعا۔ زَن ترٛوو تٔمۍ سیوٚدُے آسمانُک عرش چیٖرِتھ۔ ہتا 30 پارٕ چھُ دِلس منٛز۔ پتہٕ أمۍ سٕنٛز زبٲنۍ یُس دُعا نیرِ، أمۍ آسہِ نہٕ پننہِ زندگی منٛز زبٲنۍ سۭتۍ لیکھ لیکھ کٔرمٕژ۔ ییٚمۍ خٲلی آسہِ 3 ؤرین قرآن پاک پوٚرمُت، تٔمۍ سُنٛد دُعا کوٚت واتہِ؟ کوٚت گٔیوٕ؟ کتہِ چھُ ژھانڈان عزت؟ کوٚت گٔیوٕ؟ اگرے کٲنٛسہِ چھُنہٕ نیٚچوٗ بنان کینٛہہ، کٲنٛسہِ تہِ چھُ مسلہٕ آسان، زیادٕ ٲسۍزیو نہٕ اورٕ یورٕ پھیران کینٛہہ۔ ژھۄپہٕ کٔرِتھ ٲسۍزیو مدرسن منٛز شُرِس نِش گژھان، تتہِ دیُت نہٕ مدرسہٕ محتمِمس تہِ، أمِس شُرِس کوٚر آلو، أمِس دِتۍ رۄپیہِ 200 چندس، تُہۍ وٕچھِو خوشی کیٛاہ میلِوٕ۔ یِمن مدرسہٕ والٮ۪ن سۭتۍ مہ کٔرِو ظُلُم، مہربٲنی کٔرِتھ۔